یہِ چھُنہ واریاہن کھم وُنہِ تہِ ہے اَسہِ رَٹہِ پیٖر دامنَس تَل، دَپے ننٛگے سٲری آسو، دامنہٕ کَتہِ آسہِ، کیُتھ دامنہٕ، تَتہِ آسو برٛہنہٕ سٲری، مادر زاد برٛہن آسو سٲری، ژےٚ رَٹی نہٕ کٕہٕنۍ دامنَس تَل، یِنہٕ برٛہمَس تَل کانٛہہ تھایی، میانہِ مُسلمانا یِنہٕ کانٛہہ کھوژنٲیِتھ تھایی، پیٖر رَٹی چرسہٕ، پیٖر رَٹی دامنَس تَل، کُس تانۍ رَٹی دامنَس تَل، نہ نہ نہ، تَتہِ فرمو رسول رحمت صلی اللہ علیہ وسلم، عائشا اِن اسایت ربی عذاب یوم عظیم، وللہ چھنہٕ مےٚ تہِ پَتہٕے کیٛاہ معاملہٕ آسہِ قیامت کہِ دۄہ رۄبَس تِم طرفہٕ تۄہہِ سۭتۍ کیٛاہ آسہِ اَسہِ کیٛاہ آسہِ۔